إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ومولانا محمدًا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة وَإِنْ كَانُوا مِنْ قَبْلُ لَفِي ضَلَالٍ مُبِينٍ صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما آمين محترم سامعين وحاضرين السلام عليكم ورحمة الله وبركاته حدیث جبریلُک سِلسِلہٕ جٲری تھٲوِتھ آز ترٛاوو أسۍ مٔزیٖد کینٛہَن کَتھَن پٮ۪ٹھ روشنی تَتھ ضِمنَس منٛز آز یِم باقٕے اِسلامٕکۍ یِم زَن بُنیاد حضرت علیہ الصلوۃ والسلامُ جوابَس منٛز فرمایو تِمَن پٮ۪ٹھ کَرو کینٛہہ کَتھ شہادتین تہٕ نٮ۪مازِ مُتعلِق کَرے أسۍ کَتھ کینٛہہ روشنی ترٛایے زکات پٮ۪ٹھ تہٕ مُختصر اِنشاء اللہ آز کَرو زکات حج تہٕ ماہِ رمضانَس پٮ۪ٹھ کینٛہہ کَتھ فرماوان حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ یِم چھِ ویسے یِہٕنٛز فضیٖلت کَرٕ بہٕ ییٚتٮ۪تھ مُختصرَن بیان یاد مےٚ چھُ مےٚ ما آسہِ کوٚرمُت ییٚتٮ۪تھ بیان تۄہہِ برونٛہہ کُن یِم چھِ تِمَے فرماوان بہٕ ہَسا اوسُس اَکہِ لَٹہِ ٹٲٹھِس نبی علیہ الصلوۃ والسلامَن سۭتۍ پَکان ٹوٹھ نبی علیہ الصلوۃ والسلامو روٚٹ میون اَتھٕ پنٛنہِ دستہِ مُبارکہٕ سۭتۍ شفقتہٕ سان قۄدرٔتی اَتھٕ رٔٹِتھ ٲسۍ پَکان پنٛنہِ دستہِ مُبارکہٕ سۭتۍ پَتہٕ فرمووُم یا معاذ اے معاذ واللہ انی لأحبک قسم چھُم خۄدایہِ سُنٛد کُس قسم کھٮ۪وان ٹوٹھ نبی علیہ الصلوۃ والسلام قسم چھُم خۄدایہِ سُنٛد بے شک چھُ مےٚ ژےٚ سۭتۍ محبت اللہ اکبر اللہ اکبر امام الانبیاء والمرسلین کٲنٛسہِ دَپُن کہِ مےٚ چھِ ژےٚ سۭتۍ محبت سۄ چھَنا ییٚمہِ چیٖزٕچ ضمانت کہِ ژٕ آسَکھ جنتَس منٛز تَتھ چھُنہٕ شاقٕے کانٛہہ کیٛازِ ٹوٹھ نبی علیہ الصلوۃ والسلام فرماوان أکِس دٔیمِس صحیح حدیٖثَس منٛز أکِس صحابَس جواب دِوان کہِ ژٕ ہسا آسَکھ جنتَس منٛز تِمن سۭتۍ یِمن سۭتۍ ژےٚ محبت آسہِ ییٚتہِ چھُ ٹوٹھ نبی اورَے علیہ الصلوۃ والسلام محبتُک اِظہار کَران پنٛنِس صحابِیَس کہِ وَاللہِ بے قسم کھٮ۪تھ تاکیٖد سان وَاللہِ اِنی لأحبک قسم چھُم خۄدایہِ سُنٛد بے شک چھُ مےٚ ژےٚ سۭتۍ محبت تَمیُک مطلب کیٛاہ گوٚو کہِ ژٕ آسَکھ مےٚ سۭتۍ جنتَس منٛز گوٚو نا اللہ اکبر پَتہٕ فرماوَن حضرت معاذ مےٚ ہسا فرمو ٹٲٹھ نبی علیہ الصلوۃ والسلام اوٗسیٖک یا معاذ بہٕ چھُسے ژےٚ وصیت کَران اے معاذ وصیت چھِنہ پنٛنِس محبوٗبَس یِوان کَرٕنۍ کُنہِ کَتھِ ہِنٛز اَن تقوٗل دُبرا کُلہِ صلاح کہِ ژٕ آسَکھ ہر کُنہِ فرض نٮ۪مازِ پَتہٕ پَران یہِ چھِ وصیت معاذَس کَران رضی اللہ تعالیٰ اللہم اعنی علی ذکرِکا و شُکرِکا و حُسنِ عبادتِک اے میٛانہِ خۄدایا
اعنی علی ذکرک، مےٚ کر مدد چون ذکر کرنس منٛز، مےٚ چھنہٕ پتہ چون ذکر کِتھ کٔنۍ چھِ کران، مےٚ کر مدد، اللهم اعنی علی ذکرک و شکرک، بیٚیہِ کرُن مدد چون شُکر کرنس، شُکر کرنس پٮ۪ٹھ، و حسنِ عبادتک، بیٚیہِ چٲنۍ عبادت بہتریٖن طٔریٖقس پٮ۪ٹھ ادا کرنس پٮ۪ٹھ کر مےٚ مدد. بہرحال اسہِ پزِ یہِ دُعا یاد تھاوٕنۍ اللہ. ٹوٹھ نبی چھُ علیہ الصلوۃ والسلام پنٕنِس محبوٗبس کران یہِ وصیت. مُمکِن چھُ امی، اگر أسۍ اتھ سۭتۍ محبت تھاوو اتھ دُعاہس سۭتۍ، أسۍ ہسا یہِ دُعا ہر کُنہِ فرض نمازِ پتہٕ پران، یہِ زٲنِتھ کہِ یہِ چھِ ٹٲٹھۍ نبی علیہ الصلوۃ والسلامو پنٕنِس محبوٗبس کٔرمٕژ وصیت. أسۍ تہِ ما گژھو انشاء اللہ امی سۭتۍ نجات ما کرو حٲصِل باذن اللہ. بہرحال یِہوے معاذ بن جبل رضی اللہ تعالیٰ عنہ فرماوان، فرماوان بہٕ ہسا سوٗزنس ٹٲٹھۍ نبی علیہ الصلوۃ والسلامو یمن، بہٕ حیثیتہِ دایی تہٕ بہٕ حیثیتہِ گورنر. گورنرس ٲسۍ، اگر ٹوٹھ نبی اوس کُنہِ جایہِ گورنر سوزان علیہ الصلوۃ والسلام، سُہ اوس آسان گورنر کم دایی، دۄنوے، تٔمِس ٲسۍ دۄنوے چیٖز پیوان کرٕنۍ. یِتھ کٔنۍ خلیٖف چھُ آسان سٹیٹ آف دِ ہیڈ، تٔمِس چھُ پیوان حکوٗمتی ایڈمنسٹریشن تہِ سمبالٕنۍ، مگر سۭتۍ سۭتۍ ریلِجس ایفیٲرز تہِ وٕچھِنۍ. بہرحال مےٚ ہسا کٔر ٹٲٹھۍ نبی نصیحت نیران نیران، یعنی انسٹرکشن دِژٕ، فرموہم اے معاذ ژےٚ چھی أکِس تِتھِس قومس کُن گژھُن یِم زن اہلہِ کِتابو منٛز چھِ. یمنس منٛز ٲسۍ عیسٲے تِمن دۄہن، تِم چھِنہ اہلہِ کِتاب. اس لیے اول ما تدعوهم الیہ ان یشہدوا ان لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈنِچ دعوت یۄس زن ژٕ تِمن دِکھ، سۄ دیٖزکھ یتھ کُن کہِ تِم دِن گوٲہی اللہ تعالیٰ چھُ کُن، سُہ تٔمِس ماسِوا چھُنہٕ معبوٗدِ برحق کانٛہہ، بیٚیہِ یہِ کہِ ٹوٹھ نبی یعنی محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول. گۄڈنِچ دعوت یِہے ٹُو سٹارٹ وِتھ. پتہٕ اگر تِمو اقرار کوٚر، تِمو اگر مٲنی چٲنۍ یہِ کتھ، فَأَعْلِمْهُمْ، پتہٕ دِ تِمن علم، تِم ہیٚچھناوُکھ، ان اللہ فرد لہم خمس صلواتٍ فی الیوم ولیلہ، کہِ اللہ تعالیٰ ہن چھِ تِمن دۄہس تہٕ راتس منٛز پانٛژھ نٮ۪مازٕ فرض کرِمَژٕ، سٹیپ باے سٹیپ، بتدریٖج بتدریٖج ٹوٹھ نبی ہیٚچھناوان. گۄڈنٮ۪تھ دِتۍ تِمن دعوت، تِم ہیٚچھناوُکھ ژٕ شہادت کَتھ چھِ دَپان، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان تہٕ ٹٲٹھِس نبی یَس پٮ۪ٹھ ایمان کیاہ مطلب چھُ. اگر تِمو اقرار کوٚر، تَمہِ پتہٕ ہیٚچھناوُکھ نٮ۪ماز، نتہٕ چھِنہٕ نٮ۪ماز ہیٚچھناونُک ضروٗرت کینٛہہ، کو فٲیدٕے نہٕ کانٛہہ. اللہ وۄنۍ نِماز تہٕ مُنافِق کہِ نِماز ہوگی جس کے دِل مےٚ ایمان نہ ہو، جس کو یہِ پتہ نہیں کہِ شہادت یعنی ہُنٛد مطلب کیاہ چھُ، سُہ کیاہ نٮ۪ماز پَرِ. ٹوٹھ نبی چھُ ہیٚچھناوان علیہ الصلوۃ والسلام. پتہٕ ہسا اگر تِمو وۄنۍ نٮ۪ماز تہِ اقرار کوٚرُے، تِمو کٔرٕے نٮ۪ماز پَرٕنۍ تہِ شروٗع، فَأَعْلِمْهُمْ، کہِ تِمن پتہٕ دِ مٔزیٖد تِمن علم کہِ تِہنٛدیو اموالو منٛز یہِ زکات نِنہٕ، تُؤخذ من اغنیائهم وترد فی اغنی فی فقرائهم، یۄس سۄ زکات تِہنٛدٮ۪ن غنی یعنی تِہنٛدیو امیٖر نفرو منٛز یی نِنہٕ تہٕ تِہنٛدٮ۪ن غریٖب تہٕ فقیٖر نفرن کُنی واپس لوٹاوُن. تِمن کر سا یہِ وصیت. یہِ چھُ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ فرماوان، بس یِمے ترٛےٚ نصیحت کرِ مےٚ ٹٲٹھۍ نبی علیہ الصلوۃ والسلام، بہٕ ہسا دراس یمنس کُن. یعنی گۄڈنِچ دعوت کتھ کُن چھِ دِنۍ، شہادتین کُن، توحیٖدس کُن، ٹٲٹھِس نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ ایمانس کُن. ییٚلہِ اِنسان اقرار تتھ پٮ۪ٹھ کرِ، تمہِ پتہٕ پکہِ سُہ وارٕ وارٕ برونٛہہ، تمہِ پتہٕ کرِ سُہ نٮ۪ماز پرٕنۍ شروٗع، تمہِ پتہٕ ییٚلہِ تٔمۍ نٮ۪مازِ شروٗع کوٚر، تمہِ پتہٕ دِ سُہ زکات، تمہِ پتہٕ ییٚلہِ تٔمۍ زکات دِژ، پتہٕ گٔے باقٕے عمل. ییٚلہِ سُہ یِمنٕے چیٖزن پٮ۪ٹھ آسہِ نہٕ، یہِ دِژا مےٚ تمہِ دۄہ مِثال تہِ اکھ، مولانا علی میاں رحمہ اللہ فرماوان، اکھ انسان ہسا چھُ آسان، سُہ چھُ، یہِ چھِ تِژھٕے ہِش کتھا کہِ انسان کرِ یِم نظر انداز، نٮ۪ماز، زکات، روزٕ تہٕ حج، یِم بُنیاد نہ یِم چھِ مین، یِم کرِ نظر انداز، مگر باقین پٮ۪ٹھ آسہِ سٮ۪ٹھاہ زور ترٛاوان، باقین لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ یا باقین چیٖزن پٮ۪ٹھ تہِ، یِم زن مِثال کے طور پر سُہ آسہِ سوٗدس لوٚگمُت پتہٕ، سُہ آسہِ رِشوت خوری پتہٕ لوٚگمُت، مگر تعلیٖم بُنیاد آسٮ۪س نہٕ پاے کِنۍ، یہِ ہسا گٔے تِژھٕے کتھا، سُہ چھُ ترٛیمِس پورس کران پینٹ، سُہ چھُ ترٛیمِس پورس ڈِزاین کران، ترٛیمِس پورس فٔرنِش کران، بڑٕ سجاوان، مگر بُنیاد چھس آسان گٔمٕژ کھوکھ، کیاہ فٲیدٕ ہے اس کِتھ، تٔمِس ترٛیمِس پورس کیاہ مطلب چھُ تٔمِس سُہ سجاوُن دجاوُن ییٚلہِ تٔمۍ سٕنٛز بُنیاد کھوکھ آسہِ. گۄڈنٮ۪تھ چھِ پنٕنۍ بُنیاد ٹایٹ کرٕنۍ، یہِ زن مےٚ عرض کوٚر بیسِکلی، یُس زن ٹوٹھ نبی جوابس منٛز چھِ فرماوان حضرت جبریٖلس اسلام کِس بارس منٛز، ان تشہد اللہ الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ شہادتینُک، یہِ چھِ تِژھ اکھ ڈِکلریشن، تیُتھ اکھ اعلان، تِژھ اکھ شہادت کہِ اتھ منٛز چھُ سورُے یِوان آٹومیٹِکلی. ییٚلہِ مےٚ یہِ اعلان کوٚر، بہٕ چھُس گوٲہی دِوان
کہ اللہ تعالیٰ ہس باز چھ معبود برعک کہین تمہ مطلب کیا گو بہ سارے اپس خدائن انکار کر یل میں یہ اعلان کور کہ ٹوٹ نبی چھ علیہ الصلوۃ والسلام اللہ تعالیٰ سن پیغمبر رسول تمہ مطلب بہ کیا چھس کران اعلان بہ کران اعلان کہ ٹوٹ نبی علیہ الصلوۃ والسلام یہ تہ اس تان واتنو بہ تمس تصدیق کران سارے تسلیم خم کران تت نش ٹوٹ نبی یہ تہ فرمونم تت پہ کر عمل چھا گو ات من سوری پت جو بھی آپ کو آپ نے نبی نے آپ کے نبی نے فرمایا علیہ الصلوۃ والسلام چاہے تمو فرمو پت نماز پڑھن روز روز روزر روزن زکات دن حج کر استطاعت آس یا سود نش دور روزن رشوت خوری نش دور روزن بدکری نش دور روزن شراب نش دور روزن آلریڈی آو نا شہادت عین من مگر اچھ دپان اخراج الخاص من العام شہادت گئی عام جنرل مگر ات مز تم خاص الخاص زیادہ امپورٹنٹ یعنی جن کو آپ نے کرنا ہی کرنا ہے اگر آپ نہیں کریں گے یقی محکم عمل پائی ہم محبت فاتح عالم جہاد زندگانی میں ہے یہ مردوں کی شمشیریں انسانس گھن انسان سن شمشیر بنان پتہ بیسکلی یل انسان نمازی پہ قائم روز زکات روز ادا کران ماہ رمضان کے روز تو روز بڑ اصل پہ تقواسان یہ تھوان بیہ حج تر سو اگر استطاعت آس تلوار ونان جہاد زندگانی مز زندگانی مس لڑن پیوان امس کفرس خلاف لڑن امس شیطانس خلاف لڑن ام سن ویپن بنان سو یہ اخراج الخاص من العام نت آیو یہ شہادت عین مز آلریڈی مگر توتہ کور یہ بیان الگ پہ ٹوٹ نبی علیہ الصلوۃ والسلام یم ثور بنیاد یعنی ان چاروں پہ تو آپ نے کرنا ہی کرنا ہے لازمن اگر یم ثور بنیاد آسن تہذ مضبوط شہادت عین پتہ آپ کا باقی اسلام کچھ بھی نہیں ہوگا کھوکھلی ہوگی آپ کی بلڈنگ بہرحال ات مز یم زن علم ذوق تھون ول آسن مے برادر بتھ کن اللہ تعالیٰ تھو سلامت یم زن علم ذوق اخ کت کر بہ یت بیان تہند خاطر تھی وچو چونکہ آج چھ پان تنٹرنیٹس پہ یا باقی وغیرہ علم یہ احادیث وغیرہ پڑھان کن حدیثس مز وچو تھی ٹوٹ نبی فرماوان علیہ الصلوۃ والسلام کھان شخص آو مے کر تو وصیت نصیحت کر تو ٹوٹ نبی تمس علیہ الصلوۃ والسلام فرماوان ژا ہسا دِ گواہی اللہ تعالیٰ ہس باز چھ کھان معبود برحق بیس بہ تم سن رسول صلی اللہ علیہ وسلم بیس پڑھ نماز بس دم تمس روزہ کران ایڈ ہاں زکات چھ تر مز ذکر نہ حجی تر مز ذکر بیس کھانا تمس بدل کی نصیحت کران ام سی کنفیوژنس مز پیون کہ ماض اللہ کہ ٹوٹ نبی ہے اکس اخ نصیحت کران دمس بیاک نصیحت کران یعنی ون ہوت پہ تھپ کر کن ویسے یت تھپ کر ات دم ات کن ات کی وجوہات گوڈنچی کت ہر کھا حکم اس زن اسلامس مز آو سو آو بتدریج بتدریج زیرو پہ کھسان زیرو ون ٹو تھری اکی ساتھ دیت نا جمپ کور اللہ تعالیٰ تو ٹوٹ نبی علیہ الصلوۃ والسلام اس پہ کی مثال تہ پتہ نماز اس گنت مسلمان پران مکہ شریفس من سٹارٹ پہ روایت تاریخس من آمت صبح تو شام تم پران مگر فرض گئی کر نماز یل حضرت علیہ الصلوۃ والسلام معراج کور معراجس پہ تت آئی پانچ نماز دہس فرض کر بیسکلی آس تم پنژہ آس نا ضمنی طور دمو کلکولیشن پنژہ نماز مگر حضرت موسیٰ علیہ السلام نے اسرارس پہ شیمہ آسمان پہ گئی ٹوٹ نبی بار بار اللہ تعالیٰ ہس گزارش کران اللہ تعالیٰ گو کم کران کران اخرس پہ وت پانچ پتہ لوگ ناد اللہ تعالیٰ علیہ الصلوۃ والسلام اے میانہ ٹاٹھا علیہ الصلوۃ والسلام اس زن چانہ امت مز پز پہ پانچ نماز قائم کر تمس دم بہ پنژہن نمازن ہند ثواب کت کن اکس حدیث قدسی حدیث قدسی گو یمک راوی ٹوٹ نبی آسان علیہ الصلوۃ والسلام مگر کت آسان رب پاک سنز کت آسان رب پاک سنز ڈائریکٹ فرماوان ٹوٹ نبی علیہ الصلوۃ والسلام اللہ تعالیٰ چھ فرماوان حدیث قدسی یس مز اللہ تعالیٰ چھ فرماوان الحسنۃ بعشر امثالها یہ طویل امک آخری کور مے اس مے یہ ضرورت الحسنۃ بعشر امثالها اکس نیکی چھ دہ ثواب اکس نیکی چھ دہ ثواب ون پانچ نماز اگر پز پہ پانچ نماز پڑھے ات دیتو ضرب دہ کوتا گو پنژہ آوا پنژہ نمازن ثواب اس لیے پانچ نماز انسان اصل پہ پڑھ ات کن ٹوٹ نبی فرمو پرن پرن علیہ الصلوۃ والسلام تمس ملن پنژہ نمازن ثواب ان شاء اللہ بہرحال گڈنت اس نماز آمت فرض کر زرکات حضرت عائشہ فرمان رضی اللہ تعالیٰ یل ہسا نماز فرض آئی کر صرف زرکات بس
مکہ شریٖفَس منٛز یِم دۄن ترٛٮ۪ن ؤرۍ یَن روٗدۍ پَتہٕ پَتہٕ ہسا ییٚلہِ ٹٲٹھۍ نبی علیہ الصلوۃ والسلام ہِجرت کٔر تَمہِ پَتہٕ آو اَتھ منٛز بتدریٖج بَڑاونہٕ. فجرٕچ نٮ۪ماز آیہِ زیٖرَک ٲس تھاونہٕ, تَتھ چھُ تِم دِوان, تَتھ ہسا چھُ وجہ کیازکہِ فجرٕچ نٮ۪مازِ منٛز چھِ قِرات طویل آسان, قِرات آسان چھِنہ زیٖٹھ زیٖٹھ نٮ۪ماز پَران. اگر نہٕ تَتھ منٛز تہِ قُلاوُ زُبُر رَبِّ الفَلَق تہٕ قُلاوُ زُبُر رَبِّ النَّاس پَران تیٚلہِ چھُ سُہ گژھان مقصدٕے فوت. بیسِکٔلی چھِ فجرٕچہِ نٮ۪مازِ منٛز قِرات زیٖٹھ کَرٕنۍ, بٔڑ کَرٕنۍ, کَم سے کَم 60-70 آیتہٕ پَرنہِ لۄکچے لۄکچے یا بَجہِ آیتہٕ 30 کھنٛڈ پَرنہِ دۄن رکاتَن منٛز کَم سے کَم. بہرحال ظہرَس ہسا آیہِ زٕ رکاژ پَتہٕ بَڑاونہٕ, عصرَس تہِ آیہِ زٕ رکاژٕ بَڑاونہٕ, یعنی گٔے نہ تِم ژور ژور. مغرِبَس آیہِ اَکٕے بَڑاونہٕ کیٛازِکہِ یہِ چھُ دۄہلِچ وِتر, وِترل یوم, وِترن نہار, وِترن نہار دۄہلِچ وِتر, اَتھ آیہِ اَکھ رکاژ بَڑاونہٕ. عِشاہَس آیہِ بیٚیہِ زٕ رکاژ بَڑاونہٕ, یِم آیہِ ژور ژور بَناونہٕ, بیٚیہِ ترٛےٚ بَناونہٕ, فجر آیہِ زٕے تھاوُن. تہٕ البتہ فرماوان سید عایشہ سفرٕچہِ نٮ۪ماز آیہِ سۄے زٕے زٕے رکٲژ تھاونہٕ. أسۍ ییٚلہِ سفر کران چھِ أسۍ چھِنا پَران تَتھ منٛز قصر, قصرَس منٛز کۭژاہ پَران أسۍ, ژورو بدلہٕ زٕے. سۄ چھِ ایٚکچُوَل نٮ۪ماز, ایٚکچُوَل نٮ۪ماز ٲس زٕے, مگر تَتھ آو بتدریٖج پَتہٕ بَڑاوُن. یِتھَے کٔنۍ یہِ چھُ اَکھ وجہ. بیٛاکھ وجہ, بیٛاکھ اَکھ مِثال دِمہٕ بہٕ, قبیٖلَے عبدُل قیس تِم آیہِ بحرین پٮ۪ٹھ, سُہ چھُ بحرینُک اَکھ بَڑٕ اوسمُت زَبردست قبیٖلہٕ. تِم آیہِ ٹٲٹھِس نبی علیہ الصلوۃ والسلامَن نِش یِمَن قبوٗل کَرنہٕ, اِسلام قبوٗل کَرنہٕ. یِم چھِ عام الوفوٗدَس منٛز قریٖبَن بوٗزِو 8 ہِجری آس پاس, تَمہِ برونٛٹھٕے غالِباً 8 ہِجری آس پاس اَشوٗری ہُرمَن منٛز یِوان, یِم چھِ ایمان قبوٗل کَران. تہٕ بہرحال یِمَن چھُ حضرت علیہ الصلوۃ والسلام کیٚنٛہہ ؤصیت کَران. یِم چھِ پِرٛژھان ٹٲٹھِس نبی علیہ الصلوۃ والسلام, یا رسول اللہ صلی اللہ علیہ وسلم, أسۍ ہٮ۪کو نہٕ ییٖتیٛاہ دوٗرِ پٮ۪ٹھ تۄہہِ نِش یِتھ کیٚنٛہہ, وَتہِ چھُ اَسہِ کٲفرَن ہِنٛدۍ قبیٖلہٕ تہِ, تِم دِنہٕ یہِ نہٕ تۄہہِ نِش اَسہِ کیٚنٛہہ, اِسلیے اَسہِ کٔرۍتو تُہۍ وٕنی کیٚنٛہہ تِژھ خاص احکامات صادِر تاکہِ أسۍ گژھو واپَس پَنٕنٮ۪ن لُکَن تہِ دِمو تَمیُک حُکُم. بہرحال ٹوٹھ نبی چھُ علیہ الصلوۃ والسلام اَتھ منٛز یِمَن ایمانُک حُکُم دِوان, شہادتینٮ۪ن ہُنٛد. نٮ۪ماز ٲسۍزیو پَران 5 نٮ۪ماز دۄہَس, بیٚیہِ ٲسِو زکات دِوان, بیٚیہِ ٲسِو ماہِ رمضانٕکۍ روزٕ تھاوان, مگر حجُک ذِکِر چھُنہٕ کِہیٖنۍ, حجُک ذِکِر چھُنہٕ. ٹوٹھ نبی کَرِ ہا تہِ کِتھ کٔنۍ علیہ الصلوۃ والسلام حجُک ذِکِر ییٚلہِ نہٕ وٕنہِ حج فرض اوس گوٚمتُے؟ چھا یہِ کَتھ, حج چھُ فرض گژھان, یہِ زَن الل اصح صحیح ترین رٮ۪وایت چھِ, جنٛگہِ تبوک پٮ۪ٹھ ییٚلہِ ٹوٹھ نبی لوٹان چھُ علیہ الصلوۃ والسلام 9 ہِجری رجبَس منٛز, 9 ہِجری رجبَس منٛز, عبدالقیس کَر چھِ آمٕتۍ, تَمہِ برونٛٹھٕے 9 ہِجری رجبَس منٛز چھُ فرض گژھان حج. تَمہِ برونٛٹھٕے کِتھ کٔنۍ دِیا علیہ الصلوۃ والسلام حجُک حُکُم ٹوٹھ نبی علیہ الصلوۃ والسلام؟ گوٚو بتدریٖج اوس ٹوٹھ نبی تہِ حُکُم دِوان. اچھا کٲنٛسہِ ٲسۍ نہٕ تِم زکاتُک حُکُم دِوان کِہیٖنۍ, اورٕ آو کانٛہہ غریٖب شخص, سُہ چھُ ٹٲٹھِس نبی علیہ الصلوۃ والسلامَن عرض کَران, یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کٔرۍتو حظ کیٚنٛہہ ؤصیتا, سُہ چھُ غریٖب شخص, تٔمِس کیٛاہ ؤصیت کَرِ ٹوٹھ نبی علیہ الصلوۃ والسلام سۭتۍ زکات, تٔمۍ سٕنٛز چھِنہٕ حیثیتٕے بِچارَس, سُہ چھُ زکات نِش بٔری, اس کو زکات کی کیٛاہ ؤصیت کَرن گے. اِسلیے کَنفیوٗجَنَس منٛز چھَنہٕ پٮ۪نٕچ ضوٚرَتھ کیٚنٛہہ, ییٚتٮ۪تھ تُہۍ یِم چیٖز وٕچھان ٲسِو یَکدَم ٲسِو علماہَن کُن رجوٗع کَران, تِمَن ٲسِو پِرٛژھان سورُے وَللہ اگر کانٛہہ مُشکِل چھُ, خٲلی اگر نہٕ شیطان اَسہِ منٛزٕ اِنٹَرفِیَر کَرِ تہٕ سُہ ترٛایہِ کَنفیوٗجَن, نَتہٕ چھُنہٕ یِمَن منٛز احادیٖثَن منٛز تضاد کیٚنٛہہ وَللہ. تیٖژاہ بٔرِتھ چھِ اللہ تعالیٰ ہَن اَسہِ سوٗزمٕتۍ بٔڑۍ بٔڑۍ, سٲنۍ ڈاکٹر چھِنہٕ سوٗزمٕتۍ, یِم زَن اللہ تعالیٰ ہَن بٔڑۍ سٲنۍ تارَک چھِ, تِمو چھِ اَسہِ یِم بٔڑۍ سٲری مَسایِل حل کٔرۍمٕتۍ, بشرطے کہِ أسۍ پَرو تہِ تہٕ اَسہِ آسہِ دِل پاک, نیت آسہِ کھُلو خالِص. بہرحال زکات کوٚر مےٚ نٮ۪مازِ ہُنٛد ذِکِر, تہٕ بہرحال زکات ہُنٛد پٔتۍ پٮ۪ٹھ دَپیو مےٚ یہِ گٔے, یہِ چھِ 2 ہِجری منٛز فرض گژھان, اگرچہِ زکات ہُنٛد ذِکِر چھُ مکی صوٗرتَن منٛز تہِ, مگر فرض کَر گٔے 2 ہِجری منٛز. یِتھ کٔنۍ مےٚ پٔتۍ پٮ۪ٹھ عرض کوٚر کہِ محققیٖنَن ہُنٛد, یُس زَن ٹٲٹھۍ نبی تہِ فرمو علیہ الصلوۃ والسلام, وَزَن ہسا آسہِ مکہ کہِ حِسابہٕ, مکہ شریٖف کہِ حِسابہٕ یی وَزَن کَرنہٕ, مطلب چھُ حدیٖثُک مکہ شریٖف کہِ حِسابہٕ یی وَزَن کَرنہٕ, یعنی تَتہِ آسہِ رایج الوقت ٲسۍ 2 سِکہٕ, اَکھ ٲس رۄپہٕ سٕنٛز آسان, بیٛاکھ ٲس سۄنہٕ سٕنٛز آسان, اَکھ ٲس رۄپہٕ سٕنٛز آسان, بیٛاکھ ٲس سۄنہٕ سٕنٛز آسان. رۄپہٕ سٕنٛزِ کوینہِ ٲسۍ دَپان دِرہَم, یہِ چھُنہٕ آز کَلُک دِرہَم کیٚنٛہہ اَماراتُک, رۄپہٕ سٕنٛزِ کوینہِ ٲسۍ دَپان دِرہَم, تہٕ سۄنہٕ سٕنٛزِ کوینہِ ٲسۍ دَپان دیٖنار, بحرینی دیٖنار نہٕ کیٚنٛہہ بٔلکہِ دیٖنار کوین, کوین تَتھ اوس خاص وَزَن آسان. محققیٖن چھِ تِمو کٔر تحقیٖق, الحمدُاللہ اللہ تعالیٰ تھٲنۍ تِمن سلامت, تِم وٲتۍ اَتھ نٔتیٖجَس پٮ۪ٹھ کہِ یُس زَن مکہ شریٖفَس منٛز دیٖنار اوس آسان رایج الوقت, تا
تتھ اوس ژور اشاریہ پٕنٛژٕہ گرام سۄن وزن، ژور اشاریہ پٕنٛژٕہ گرام سۄن اوس تتھ وزن. یپٲرۍ اوس آلریڈی یپٲرۍ چھُ یہِ تہِ محققینن ہُنٛد کہِ سَتھ دیٖنار ٲسۍ دَہن درہمن برابر، سَتھ دیٖنار ٲسۍ دَہن درہمن برابر. تَمہِ حِسابہٕ چھُ نیران اَمہِ درہمُک یُس زَن رۄپہٕ سٕنٛز کویِن ٲس تَمیُک وَزن چھُ نیران زٕ اَشاریہ نَو سَتھ گرام رۄپہٕ، زٕ اَشاریہ نَو سَتھ گرام رۄپہٕ. اَمی حِسابہٕ چھِ أسۍ پَنٕنۍ زکات کَلکُلیٹ کَرٕنۍ. تٔتھۍ تٔمۍ فرمو علیہ صلاتُ وَسلام، اگر ہسا کٲنٛسہِ وُہ دیٖنار آسن یا زٕ ہَتھ درہم آسن تٔمِس چھُ تیٚلہِ زکات دیُن. یعنی وۄنۍ چھُ مطلب ییٚمِس وُہن دیٖنارن برابر سۄن یا سۄن تہٕ کیش اِکوِویلنٹ سیوِنٛگ آسہِ، یا زٕ ہَتھ دیٖنار برابر رۄپھ یا رۄپھ تہٕ کیش برابر اِکوِویلنٹ سیوِنٛگ آسہِ، تٔمِس چھِ تیٚلہِ زکات دِنۍ ڈاے فیٖصد. تٔمِس چھِ زکات دِنۍ ڈاے فیٖصد. وۄنۍ چھِنہٕ أسۍ رۄپھ وٕچھان کینٛہہ، اَسہِ چھُنہٕ سُہ پَنُن معیار بنومُت کینٛہہ. سون معیار چھُ آز کَل سۄنٕے بنومُت، اس لیے کرو أسۍ تٔتھۍ پٮ۪ٹھ کَتھ. سۄنَس سۭتۍ کٔنۍ مےٚ عرض کَریو ژور اَشاریہ پٕنٛژٕہ گرام چھِ اکھ کویِن، ضربہٕ دِمہوس وُہ، یِتھ کٔنۍ وُہ دیٖنار دوٚپ نہ مےٚ ٹٲٹھۍ تٔمِس فرمُت علیہ صلاتُ وَسلام، سُہ چھُ پانٛژھ شیٖتھ گرام واتان. گوٚو ییٚمِس پانٛژھ شیٖتھ گرام سۄن یا تَتھ برابر کیش تہِ سۄن، کیش یۄس نقدی تہِ سۄن آسہِ سیوِنٛگ، تٔمِس چھُ ڈاے فیٖصد کیٛاہ دیُن؟ زکات. پانٛژھ شیٖتھ گرام کَم اگر آسٮ۪س تیٚلہِ چھُنہٕ تٔمِس زکات دیُن کینٛہہ. پانٛژھ شیٖتھ گرام تہٕ پانٛژھ شیٖتھ گرام ہیوٚر ہیوٚر تٔمِس چھُ پوٗرَس پٮ۪ٹھ زکات دیُن. پوٗرٕ ییٖتیٛاہ یوٗتاہ تٔمِس سیوِنٛگ آسہِ تیٖژاہ چھِ تٔمِس تَتھ پٮ۪ٹھ پوٗرٕ کَلکُلیٹ کٔرِتھ ڈاے پٔرسَنٛٹ حِساب زکات دیُن. یہِ زکات اَتھ چھُ خاص اَکھ یہِ حظ یِم کیٛاہ چھُ اَتھ ناو چیٖز تھاوٕنۍ مَدِ نظر. زکات چھُنہٕ عام صدقہٕ آسان کینٛہہ، زکاتَس منٛز چھِ ساروی کھۄتہٕ بوٚڑ چیٖز، یہِ تھاوو سٲری بِلکُل یاد، زکاتَس منٛز چھُ ساروی کھۄتہٕ اَوَلیٖن چیٖز اَتھ چھِ حقہِ مِلکِیت آسان کَرٕنۍ، یعنی ٹرٛانسفَر آف اونَرشِپ، ٹرٛانسفَر آف اونَرشِپ. مِثال دِمہٕ بہٕ، مٔشیٖد چھِ، أسۍ چھِ مٔشیٖد بَناوان، مٔشیٖد منٛز چھا ٹرٛانسفَر آف اونَرشِپ گژھان؟ حقہِ مِلکِیت چھا گژھان؟ یہِ ما چھِ کٲنٛسہِ ہِنٛز مِلکِیت ما، اِسلیے زکاتُک پونٛسہٕ لَگہِ نہٕ مٔشیٖد کینٛہہ. آوا سَمٕجھ؟ یعنی زکاتُک پونٛسہٕ چھُ تٔتی لَگان ییٚتٮ۪تھ ٹرٛانسفَر آف اونَرشِپ گژھِ، مِلکِیت گژھِ ٹرٛانسفَر. مےٚ ٲس مِلکِیت پونٛسہٕ، میرا پیسا میری مِلکِیت سے نِکلا، وہ کِسی ایسے حاجت منٛد کو ییٚمِس زکات مُستحق چھُ، مُستحق چھِ زکاتَس دیُتمُت، ٹرٛانسفَر آف اونَرشِپ فِنِش. مٔشیٖد ما چھُ ٹرٛانسفَر آف اونَرشِپ، اِسلیے مٔشیٖد لَگہِ نہٕ زکات کینٛہہ. یِم زَن اِدارٕ فلاحی آمٕتۍ اِدارٕ آسَن اس پے بھی نہیں لگ سکتا، تَتھ منٛز چھُ وۄنۍ ٹرٛانسفَر آف اونَرشِپ. یہِ چھُ صرف تِمن ٲٹھن مَدن منٛز لگان، ٲٹھن مَدن منٛز لگان یہِ زَن اللہ تعالیٰ ہن سورہ توبہ ہس منٛز فرمٲومٕتۍ چھِ، بس تِمنٕے ٲٹھن مَدن منٛز. تِمو ٲٹھو مَدن منٛز نہ ماینس اکھ نہ پٕلس اکھ کینٛہہ، آپ اُن آٹھ مدو مین کو خرٕچ کر سکتے، آ ٲٹھ ؤنی ٲٹھو منٛز أکِس کینٛژھا، ٲٹھو کھۄتہٕ زیادٕ نہٕ کینٛہہ. باقٕے آ مٔشیٖد چھِ دِنۍ باقٕے صدقات، رفایہِ عام کٮ۪ن بِلڈِنٛگن خٲطرٕ چھِ دِنۍ باقٕے نفلی صدقات میسے دے دو، مگر زکات کَتھ لگان؟ صرف تہٕ صرف یِمنٕے ٲٹھن پٮ۪ٹھ. اوا سمجھ، یہِ چھا کَتھ کہِ یعنی اَتھ گژھِ حقہِ مِلکِیت گژھُن، تۄہہِ یی پانے ٹرٛانسفَر آف اونَرشِپ، باقٕے اِنشاء اللہ سَمجھ تۄہہِ. ییٚتٮ۪تھ تہِ تۄہہِ ٹرٛانسفَر آف اونَرشِپ گژھِ تَتٮ۪تھ گٔے زکات اَدا، ییٚتٮ۪تھ نہٕ ٹرٛانسفَر آف اونَرشِپ گٔے کِہیٖنۍ وہاں آپ کی زکات اَدا نہیں، آپ کو دوہرانی پڑے گی. زکاتَس منٛز چھُ مےٚ بیٛاکھ چیٖز، اگر تُہۍ پٔتمہِ ؤریُک یا تَمہِ برٛونٛہِم یا کینٛہہ آسہِ گوٚمُت مِس، وہ بھی آپ کو ادا، آپ ادا کر سکتے اور ادا کرنا ہے. اِن فیکٹ ایڈوانس زکات تہِ ہٮ۪کو دِتھ. حضرت عباس رضی اللہ تعالیٰ عنہ غالباً اکھ ؤری چھُ کم سے کم، دۄن ؤرین چھُنہٕ مےٚ ذہنس منٛز کینٛہہ، انہوں نے کم سے کم ایک سال کا ایڈوانس زکات دیا ہے. أسۍ تہِ ہٮ۪کو ایڈوانسس منٛز زکات دِتھ، پرابلم چھنہٕ کانٛہہ. اتھ منٛز یِتھ کٔنۍ مےٚ عرض کوٚر پٔتمہِ لٹہِ، اتھ چھُ آسان وٕچھُن نِصاب، نِصاب چھُ وۄنۍ پانٛژھ شیٖتھ گرام سۄن، ہاں أسۍ دِمو وٕنکیٚس تی روٚف تراوو أسۍ اکہِ طرف، پانٛژھ شیٖتھ گرام سۄن یا تَتھ برابر کیش یا سۄن تہٕ کیش اِکوِویلنٹ پانٛژھ شیٖتھ گرامَس. آز چھِ مےٚ پانٛژھ شیٖتھ گرام سۄن یا اَتھ برابر کیش وغیرہ، آز گٔے مےٚ پٮ۪ٹھ زکات فرض. اَتھ سیوِنٛگ گژھِ مےٚ نِش نیرُن اکھ ؤری برابر، ایک سال کے بعد مجھے زکات ادا کرنی ہے، آز گٔے مےٚ پٮ۪ٹھ فرض زکات، مگر دِمہٕ کر اَکہِ ؤری پتہٕ. یہِ چھُ شرط، یہِ چھُ شرط. ہاں وٕچھو، آز چھُ مِثال کے طور پر آز چھُ اَرداہ جنؤری چھا، نٔوِس اَرداہ جنؤری یَس تانۍ، سَداہ جنؤری یَس تانۍ چھُ مےٚ تیٚلہِ زکات، سَداہ جنؤری چھِ مےٚ زکات دِنۍ. ییٚمہِ اَرداہ جنؤری پٮ۪ٹھ نٔوِس سَداہ جنؤری یَس تانۍ اَپ ڈاوُن ہیٚکہِ مےٚ گٔژھِتھ، یعنی منٛزٕ روٗد مےٚ تٕرٛہ گرام، یہِ حظ تٕرٛہ گرام خٲلی یا تَتھ برابر کیش،
منٛز روٗدُم 60 گرٛام. یہِ چھُ سٹارٹس تہٕ اینڈس وٕچھُن. وٕنکیٚس گٔے مےٚ پٮ۪ٹھ زکات فرض. اگر 17 جنؤری 2020 منٛز تہِ مےٚ یِہوے حیثیت ٲس یۄس زن وٕنکیٚس چھم, یعنی اس وقت بھی مےٚ صاحب نِصاب ہوں جیسے آج مےٚ صاحب نِصاب ہوا, سمجھ آوا؟ آز گوس بہٕ صاحب نِصاب. اگر بہٕ 17 جنؤری 2020 منٛز تہِ یِتھٕے کٔنۍ صاحب نِصاب آسہٕ, اس وقت مجھے اِمیٖڈیٹلی زکات نکالنی ہے تمہِ وقتہٕ. وۄنۍ چھِ أسۍ ماہِ رم یِتھ کٔنۍ مےٚ عرض کوٚر نہ, أسۍ ہٮ۪کو ایڈوانسس منٛز تہِ دِتھ. ماہِ رمضانس منٛز کڑان عموٗمی طور, چوٗنٛکہِ تتھ منٛز چھُ زیادٕ پہن ثواب مِلان تہٕ اس لیے سۄ چھِ أسۍ, سۄ چھِ الگ اکھ کتھ. اگر أسۍ دِمو تتھ منٛز انشاء اللہ, قباحت چھنہٕ کانٛہہ بیز اللہ. بہرحال یِم آسہٕ کینٛہہ گُزٲرِشہ تتھ بارس منٛز. ماہِ رمضان بہٕ کرٕ آز یِمنٕے پٮ۪ٹھ جلدی جلدی حُکُم. اہن حظ نہ نہ نیگلیکٹ چھُنہٕ کرُن. مےٚ دوٚپ یہِ معیار, معیار تیٚلہِ چھُ زیادٕ بَنان. برابر برابر, اللہ تعالیٰ تھٲینو سلامت. اللہ تعالیٰ تھٲینو سلامت تۄہہِ. یِمو کٔر بَڑٕ اکھ عظیٖم کَتھ, عظیٖمتٕچ کَتھ, رۄبہِ پاک تھٲے کِنۍ سلامت. چلو بہٕ کَرٕ أتھۍ پٮ۪ٹھ, وۄنۍ ٹایم تہِ مۄکلیو. ویسے چھُ علما یی فرماوُن, یہِ زَن حضرتو فرمو کہِ بہتر ہسا گوٚو, چوٗنٛکہِ رۄپَس چھُ کَم پَہَن ویلیوٗ, اِسلیے ییٚلہِ اللہ تعالیٰ ہَس دِنُے گژھِ تٔمِس گژھِ ٹوٹھٕے پَہَن دیُن, چھُنا اَصلٕے پَہَن. اِسلیے بہتر گٔے پَنٕنۍ کَلکُلیٹ کَرٕنۍ کَتھ پٮ۪ٹھ زکات, رۄپہٕ کہِ اعتبار. مگر چوٗنٛکہِ وۄنۍ مےٚ کوٚر عرض, اَسہِ چھُنہٕ دیٖن مَشقتَس منٛز ترٛاوان, گۄڈنِچی اصوٗل چھُ دیٖنُک اَدٕ دیٖن یُس ٹٲٹھۍ نبی فرمو علیہ الصلوۃ والسلام, دیٖن ہَسا چھُ آسٲنی ہُنٛد ناو. دیٖنَس منٛز چھِنہٕ مُشکِلات. جہاں پر بھی آپ کو دیٖن میں مُشکِل ہوگا, تَتہِ چھُ گژھان, تَتہِ چھِ بعض اوقات یہِ حظ یہِ کیٛاہ چھُ اَتھ ناو, مسایل گژھان سَسپٮ۪نٛڈ تہِ, احکام گژھان سَسپٮ۪نٛڈ تہِ. مگر اگر وۄنۍ کٲنٛسہِ اللہ تعالیٰ نیوٗتاہ توفیٖق چھُ دیُتمُت کہِ سُہ نہ بَنایہِ نہٕ سون پَنُن معیار سٹینڈاڈ کینٛہہ, سُہ بَنایہِ رۄپَس, اہلن بہ سہلن وللہ, تٔمِس کیٛاہ, تٔمِس سۭتۍ اس کے بارے میں کیٛاہ کہا جایہِ اللہ تعالیٰ کہِ نزدیٖک, کیٛاہ کہا جایہِ خۄدا کہِ قسم. اگر سُہ تَتھ عرض کوٚر مےٚ, تیٚلہِ چھُ رۄپیہِ حِساب 550 گرٛام رۄپ, 550 گرٛام رۄپ, سُہ اِکیا تَتھ اِکوِویلنٹ سُہ کیش آسٮ۪س, سیوِنٛگ آسٮ۪س, سُہ یی پٔزۍ پٲٹھۍ, تَتھ یی کَمٕے پَہَن, تَتھ یی کَمٕے سیوِنٛگ. اگر تَتھ پٮ۪ٹھ دی نوٗرُن علا نوٗر, تَتھ برابر نہٕ کِہیٖنۍ. مگر اگر وۄنۍ سٹینڈاڈ, چوٗنٛکہِ اَسہِ چھُ سٹینڈاڈ سون ییٚتہِ چھُنہ, رۄپ چھُنہٕ کینٛہہ, اِسلیے تَمہِ حِساب کوٚر مےٚ عرض. مگر اگر أسۍ رۄپَس کُن کَرو یِتھ کٔنۍ یِمو عرض کوٚر, وللہ تَتھ برابر چھِنہٕ تیٚلہِ کَتھ کٕہٕنۍ. تٔمِس کوٗتاہ خۄش سَپدِ اللہ تعالیٰ, سُہ ہٮ۪کو نہٕ أسۍ پٔزۍ پٲٹھۍ تَمیُک تصوُر تہِ کٔرِتھ. بیٚیہِ چھِنہ یہِ کَتھ, اللہ تعالیٰ أسۍ چھِنہٕ مِنَتھ تھاوان یہِ پونٛسہٕ کٔڑِتھ کینٛہہ. فرماوان شیخَس شعراوی, یہِ کَتھ گٔیے مےٚ مٔشِتھ. سُہ اوس اَکھ بوٚڑ شیخ اِجِپٹُک, مِصرُک. تِم گٔے 2005 آس پاس کوٚر تِمو اِنتِقال, اللہ تعالیٰ کٔرِن درجہٕ بُلنٛد, بوٚڑ عٲلِم اوس. فرماوان اگر ہسا أکِس اِسلٲمی معاشرَس منٛز کانٛہہ مُسلمان بیٚچھان آسہِ, سوال آسہِ کَران پنٛنیو حاجاتو خٲطرٕ, زانُن گژھِ کہِ تَتھ معاشرَس منٛز چھُ تٔمۍ سُنٛد حق کٔمۍ تانۍ أمیٖرَن کھیوٚمُت. آپ کو جاننا چاہیے کہِ کسی مالدار نے اس کا حق کھایا ہے, نَتہٕ گژھِ نہٕ فقیٖر آسُن. تۄہہِ چھُو بٔڑۍ بٔڑۍ خۄجہِ, مِلینیر تہٕ بِلینیر ییٚتہِ, اس کے باوجوٗد ڈاوُن ٹرٛاڈَن, اَسہِ چھِ بی پی ایل ییٚتہِ, سوالی نہٕ خۄدا کہِ قسم, نہیں ہونا چاہیے. مگر حق چھِ کھٮ۪وان, اَسہِ چھَنہٕ پَیی زکات کِتھ کٔنۍ چھِ کَڑٕنۍ, ہم نِکالتے بھی نہیں زکات ٹایم, سوالی نہیں. یہِ چھِ اَکھ کَتھ, یہِ چھِ اَسہِ بِلکُل اَکھ کَتھ تھاوٕنۍ, کۭژاہ خطیٖر کَتھ چھِ زکات کِس بارَس منٛز, کہِ اَسہِ گژھِ نہٕ فقیٖر آسُن, دَراصل بیٚچھوُن گژھِ نہٕ آسُن سوسایٹی منٛز. یہِ جِتنا بھی ہم پے زکات آیہِ, أسۍ یہِ ٹایملی کَرو اَدا, اِنشاء اللہ, اِنشاء اللہ. مطلب پاورٹی ہیٚکہِ نہٕ بِلکُلٕے ختم, غُربت ہیٚکہِ نہٕ ختم تہِ گٔژھِتھ کیٚنٛہہ, مگر بِلکُل گژھِ یہِ ڈِمِنِش, واریاہ کَم گژھِ, واریاہ کَم. بہرحال یہِ چھِ اَمی حِسابہٕ, یوٗتاہ اِنسان, بیٚیہِ چھُ یہِ مال أسۍ یُس دِوان چھِنہ, حق کیٛازِ فرمو تِمو, یہِ ہمارا اپنا پیسا نہیں. اللہ تعالیٰ فرماوان وَأَنفِقُوا مِمَّا جَعَلَكُم مُسْتَخْلِفِینَ فِیهِ, خرٕچ کٔرِو تَمہِ منٛزٕ یَتھ پٮ۪ٹھ تٔمۍ, یعنی اللہ تعالیٰ ہَن تُہۍ مُستخلف, یعنی خلیٖفہٕ بَنٲینو, رِپرٛزَنٹیٹِو. یہِ آپ کا مال نہیں ہے, اللہ تعالیٰ سُنٛد چھُ کیٹَگوریکَل اعلان. اِسلامی اِقتِصادُک بیسِک اصوٗل چھُ کہِ اَصٕل مِلکِیت کٔمۍ سٕنٛز, اللہ تعالیٰ سٕنٛز. تٔمۍ چھِ أسۍ خلیٖف بَنٲومٕتۍ. مِثال کے طور پر, بہٕ کَرٕ یِتھ پٲٹھۍ اِختِتام, مِثال کے طور پر تُہۍ دِیِو مےٚ کانٛہہ مال, تُہۍ دِیِو مےٚ اِنسٹرٛکشَنٕز, یہِ مالا چھُ أسۍ ہا بَناوو ژٕ پَنُن مأموٗن, موتَمَن, موتَمَن بَناوو تہٕ أسۍ دِمو ژےٚ یہِ بَروسہٕ, ژےٚ چھُے یَتھ اے بی سی ڈی یَس پٮ۪ٹھ خرٕچ کَرُن بَس. اگر بہٕ تَتہِ پَتہٕ پَنٕنۍ مرضی لَگاوٕ, ایٚکٕس واے زَڈَس پٮ۪ٹھ کَرٕ بہٕ خرٕچ, مےٚ کیٛاہ دَپہِ یہِ شخص, دَپے مےٚ ژٕ چھُ خیانت کَران, چھا کِنہٕ نہ, تُم نے خیانت کی ہے تُم کو میں نے بولا تھا ایسا ایسا کَرنے کو, تُم نے خود اپنی عقل کیوں لڑایا, تُمہارا مال تھوڑا ہی تھا, مال میرا تھا,
اللہ تعالیٰ تہِ کَرِ نہ اَسہِ یارٕ ہے تۄہہِ آسیو خیانت کٔرمٕژ. بہرحال یِمن کٮ۪ن گُزٲرِشن پٮ۪ٹھ کَرو اِختِتام. مُمکِن چھُ زکات پٮ۪ٹھ ما کَرو بیٚیہِ مُختصرن اکھ یِم زَن اَمہِ کِس وعیٖد نہ دِن کِس بارَس منٛز وعیٖد چھُ حضرت علیہ الصلوۃ والسلام قۄرانِ پاکن فرمومُت حج تہٕ روزَس منٛز اِنشاء اللہ نٔیِس پٮ۪ٹھ تٔتھۍ پٮ۪ٹھ گژھِ اِختِتام یہِ. تَمہِ پَتہٕ یِمو أسۍ ایٖمانَس پٮ۪ٹھ. اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کَرنُک توفیٖق. سانٮ۪ن گۄنہَن کٔرِنۍ مغفرت. ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم رب اغفر وارحم وأنت خير الراحمين. اللہ تعالیٰ کٔرِن سانٮ۪ن تمام امواتن مغفور و مرحوم. تِہنٛز قبر بنٲیِن جنت کیو باغو منٛز باغ. یِم تہِ حاضریٖن و غایبیٖنن منٛز بٮ۪مار چھِ تِمن بخشِن شفا کامل تہٕ عاجل. یِم تہِ مقروٗز چھِ تِہنٛدِ قرض ادایگی ہِنٛدۍ کٔرِن وسیٖل عطا. یِم زن نِکہٕ خواہِش منٛد چھِ تِمن کٔرِن وسایل عطا, رٕت جورٕ کٔرِن قطع. وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ.